پاگل ہا گٔیَس، آز گٔے 4 دۄہ۔ یِم چھِ خٲلی ترٛےٚ، ترٛےٚ چھِ یِم، بیٚیہِ چھِ أمِس نِکہٕ اکھ۔ یہِ بِچور چھُ اَڈلیوٚکُے، مول چھُ أمِس مسالہٕ کٕنان۔ مہربٲنی کٔرِتھ، أمِس گٔے بَچَس 4 دۄہ آز گٔمتِس آبَس منٛز۔ اوترٕ درٛایہِ بۄدوارِ دۄہ 6 بجہِ گرِ۔ 5:30 آیہِ فون۔ مےٚ ووٚتھُکھ، ووٚنُکھ، بہٕ دِمہٕ آبَس وۄٹھ۔ بہٕ دوٗریَس پتہٕ، تٔمۍ کوٚر دروازٕ بنٛد، مےٚ تھٲیِکھ أنٛدرٕ کنہِ بنٛد تہٕ پانہٕ درٛاو۔ تَنہٕ پٮ۪ٹھ یِوان موبایل سُوِچ آف۔ پتہٕ کِتھ کٔنۍ لٔجِو تۄہہِ پتہ تٔمۍ لگٲو آبَس وۄٹھ؟ اَسہِ لوٚگُے پَے، اَسہِ وُچھ موبایلَس پٮ۪ٹھ کٔمۍ تامَتھ بَچَن دِیہِ نا یَتھ وۄٹھ۔ پَتہٕ گٔے اَسہِ صُبحٲے تھانَس پٮ۪ٹھ، آز گٔے کالٕے تھانَس پٮ۪ٹھ، لیکھنٲو تَتی رِپوٹ۔ پَتہٕ گٔے صُبحن کیُتھ بیٚیہِ۔ اَسہِ چھِنہٕ تَنہٕ، اَسہِ چھِ پَنُن بَچہٕ تَنہٕ گوٚب، اَسہِ وُچھ أتی، أتۍ چھِ سی سی کیمرہ لٲگِتھ، اَسہِ وُچھ تٔتھۍ منٛز پَنُن بَچہٕ یَتھ وۄٹھ لَگاوان۔ اَسہِ گٔے پاگل، اَسہِ گٔے پَنُن بَچہٕ دِوُن کھٔلِتھ۔ اَسہِ ما چھُ گرٕ؟ ییٚتہِ چھِنہٕ کانٛہہ مدتہ گژھان کِہیٖنۍ۔ یِم چھِ خٲلی ترٛےٚ، ترٛےٚ چھِ یِم، بیٚیہِ چھِ أمِس نِکہٕ اکھ۔ یہِ بِچور چھُ اَڈلیوٚکُے، مول چھُ أمِس مسالہٕ کٕنان۔ مول اوس أمِس مسالہٕ کٕنان، یِمن چھُنہٕ کانٛہہ سہارَے۔ اگر أمِس سہارٕ آسہِ ہا، یِم أمِس آسہٕ ہن بِچٲرِس سٲری ییٚتھی۔ یِم چھِ خٲلی چھِ یِم ترٛےٚ ماجہِ پۄتٕر ییٚتہِ۔ خٲلی۔ وۄنۍ کیٛاہ ہٮ۪کو؟ مہربٲنی کٔرِتھ، أسۍ چھِ کران سرکارس اپیل، یتھ أنۍتو یِم نیوی وٲلۍ آیا ٲدۍ 2 گٲنٛٹن۔ یِم مہربٲنی کٔرِتھ، أمِس گٔے بَچَس 4 دۄہ آز گٔمتِس آبَس منٛز۔ مہربٲنی کٔرِتھ اَسہِ کٔرِو تہٕ مدد۔ اَسہِ چھِ نہ پَتہٕ کانٛہہ، نہ چھِ اَسہِ برونٛٹھ کانٛہہ۔ مہربٲنی کٔرِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ چھُ پٮ۪وان مٲلِس ماجہِ وٕچھُن أکِس نوجوان سٕنٛدِ سۭتۍ؟ کاش یہِ نوجوان 5 منٹ کے لیے اگر یُتُے سونٛچہِ ہا کہِ مےٚ پٔتۍ کِنۍ چھِ بیٚنہِ بوے، مےٚ پٔتۍ کِنۍ چھِ موج، ییٚمِس یہِ اُمید چھِ، ییٚمِس یہِ آش چھِ، یہِ اولاد چھُم چشمن ہُنٛد گاش۔ مگر یہِ نوجوان کیٛاہ کران نوجوٲنی منٛز وٲتِتھ؟ کمر چھُ آسان أمِس مٲلِس ماجہِ پھُٹمُت لۄکچار پٮ۪ٹھ جوان واتناونس تام۔ پتہٕ اگر ژےٚ معموٗلی یہِ مول موج چھی بڑِ ونان کینٛہہ، ژٕ چھُکھ أمِس دپان، بہٕ کرٕ خودکُشی۔ تہٕ واریاہو جوانو کٔر تہِ۔ تہٕ یہِ موج کِتھ کٔنۍ چھِ زارو قطار ودان، واللہ چھُ بحیثیت انسان جگر ژھٮ۪نان۔ یہِ زانہِ اولاد وول کیٛاہ چھُ گژھان أمِس اولادس رچھان رچھان۔ پتہٕ ییٚلہِ یِہوٚے اولاد یِم حرکات چھُ کران، مٲلِس ماجہِ چھُ اُمید آسان کہِ یہِ ووت نوجوان، وۄنۍ بُجرُک سہارٕ بنیم یہِ، مگر یتھ چھُ ادلہٕ بدل گژھان۔ وۄنۍ چھُ مٲلسٕے پٮ۪وان جوان نیٚچوِس سٕنٛدِس توبوٗدس نکھ دیُن۔ کۭتہو نوجوانو پھاٹو آبس پان تہٕ کۭتہو کٔر خۄدکٔشی تہٕ کۭتہن ماجن پیوٚو پتہٕ ؤری وادن، رٮ۪تہٕ وادن پیارُن کہِ کر کھسہِ میٲنِس نوجوان سٕنٛز لاش امہِ دٔریاو منٛز۔ تہٕ أمۍ دٔریاون تہِ نٮ۪نٛگلٲے کۄم کۄم گُل، کۄم کۄم جوان۔ اکھ چھُس آسان پتہٕ یہِ تہِ پتہ کہِ یہِ نوجوان تہِ گوٚوُم ژھٮ۪نہٕ، وۄنۍ میلو نہٕ تا دورِ قیامت تامتھ زانٛہہ۔ پتہٕ چھُ پٮ۪وان أمۍ سٕنٛدِ ڈیڈ باڈی خٲطرٕ رٮ۪تہٕ وادن انتظار کرُن۔ کتہِ شۄنٛگہِ سۄ موج پتہٕ رٲتۍ راتس، ییٚمِس پنُن کرٛیٚہن ماز، یہِ جگرُک پار چھُ ژھٮ۪نہٕ گژھان؟ ژٕ یِکھ نا شامہٕ ژھاین منٛز، کرو دربار لوٚت پٲٹھۍ۔ بہٕ گوٚمُت مایہِ چانے بایہِ، چھُس لاچار لوٚت پٲٹھۍ۔ کرکھ نا پرٛٲنۍ پٲٹھی بیٚیہِ، برس پٮ۪ٹھ مے اکُے آلو۔ بہٕ ونٛدٕ ہے جان جگرٕکۍ پار، پنٕنۍ اولاد لوٚت پٲٹھۍ۔ کتہِ زرِ سُہ مول، ییٚمِس پانس برونٛہہ اکھ جوان نیٚچو اژِ مرگُزارس؟ اسہِ چھُنہٕ أمِس سۭتۍ کٕہٕنۍ تہِ رشتہٕ، مگر بحیثیت انسان چھُ واللہ جگر ژھٮ۪نان۔ مےٚ ووٚن گۄڈَے، اولاد وول زانہِ یہِ دود کیٛاہ چھُ آسان تہٕ سۄ بیٚنہِ زانہِ، ییٚمِس یہِ بٲے سُنٛد سایہِ چھُ وۄتھان کلہٕ پٮ۪ٹھ۔ راتھ تہِ گُزریو نوجوان اکھ، سُہ اوس پانٛژن بیٚنٮ۪ن منٛز اکھ بوے۔ تَوَے دَپان، بیٚنے چھےٚ زانان، چھُ بٲے دودٕے أنٛدری جگر ژٹان۔ عیٖد چھےٚ یِنہٕ واجِنۍ، کیٛاہ عیٖد مناوو؟ تِم ماجہِ کیٛاہ عیٖد مناوَن، یِمن نوجوانن ہٕنٛدۍ پَلو چھِ اَویزان، مگر لاگن وٲلِس چھِنہٕ کینٛہہ۔ کیٛاہ عیٖد مناوَن تِم بیٚنہِ، یِم باین آسہٕ آسان انتظارس، یِمن نکاح چھُ کٔرِتھ، تِم باین آسہٕ آسان انتظارس کہِ آز یِیَم بوے۔ تہٕ کۭتیٛاہ نوجوان گٔے ژھٮ۪نہٕ، کۭتیٛاہ نوجوان گٔے ماجٮ۪ن، بیٚنٮ۪ن ییٚتی ترٛٲوِتھ، تہٕ کۭتہن گوٚو ایکسیڈنٹ پننیو غلطیو ہٕنٛدِ وجہ سۭتۍ۔ کیٛازِ نوجوان چھِ تِتھ پٲٹھۍ پکان، أمِس چھِ 100% آسان پتہ، مےٚ ہیٚکہِ ایکسیڈنٹ گٔژھِتھ، میون موت ہیٚکہِ سپدِتھ۔ اکھ چھِ اکھ نوجوٲنی ضایع کران، بیٚیہِ چھِ مٲلِس ماجہِ واو ژھٕنان، بیٚیہِ چھِ مٲلِس ماجہِ تا دورِ قیامت تام جگرس یہِ پوترٕ دادیُک داغ تھاوان للو۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفاظت، پننُے حفاظت کٔرِن۔ یَوٕ پٮ۪ٹھ یِم تہِ نوجوان گُزرے، نوجوان بیٚنہِ گُزرے، سارنٕے ہٕنٛدِ خٲطرٕ کٔرۍزیو دعایہِ مغفرت۔ باقٕے چھُ اللہ حافظ۔